پارٹ 6۔ گاڈ ٲس وۄنۍ أمۍ سٕنٛدسٕے دایرس منٛز آمٕژ، لٔٹ گِلناوان۔ بڑٕ شکیٖل، تاپ تہٕ توٚمُل ہٮ۪تھ۔ بُڈن یوٗت ہیوٚک، تیوٗت لوٚمنس پانس کُن۔ مِنٹھا گوٚو تہٕ گاڈِ دیُت لرِ پھِرُن۔ پتہٕ پھِرُن پان سیوٚد تہٕ بیٖٹھ بیٚیہِ آرٕ کرنہِ۔ مےٚ کٔر یہِ تیار، مےٚ کٔر یہِ تیار۔ بُڈس گوٚو بیٚیہِ غش، مگر رزِ تھٲوٕن پوٗرٕ زورٕ تھپھ کٔرِتھ۔ مے کرنٲو یہِ پننہِ مرضی ہُنٛد۔ دٮ۪وٕ وۄنۍ دوٚیمہِ لٹہِ مۄکلاوو ٹنڈے۔ لٔمِو سا اتھو، لٔمِو وۄنۍ، اِستادٕ روٗزِو، بُڈن ووٚن پانس۔ کلہٕ کھۄپری، ٲخرس تام روٗزی یِتھہ پٲٹھۍ سۭتۍ سۭتۍ، یِتھ پٲٹھۍ وُنیُک تام روٗدُکھ۔ ییٚمہِ لٹہِ ترٛاونَے نہٕ بہٕ یہِ۔ بُڈن لوٚم پننہِ پوٗرٕ ہٮ۪کتہِ سۭتۍ گاڈِ تہٕ گاڈ آیہِ ہنا بیٚیہِ نزدیٖک پہن۔ اَمی وِزِ کوٚر تٔمۍ پان سیوٚد تہٕ گٔیہِ دوٗر ہٮ۪تھ۔ "ژےٚ چھُے مَرُن، مےٚ مارَکھ سۭتۍ،" بُڈن ووٚن پانسٕے سۭتۍ۔ "اَمہِ سۭتۍ نیری نہٕ کینٛہہ۔" ٲس اوسُس ہوٚکھمُت، مگر ترٛیش چٮ۪نُک اوس نہٕ سوالٕے۔ وۄنۍ پیٚیہِ مےٚ یہِ رٹنٕے۔ زیادٕ کال ما نیرِ نہٕ مےٚ۔ ژٕ حض چھُکھ ٹھیٖک بُڈا، ژےٚ گژھی نہٕ کینٛہہ، یوٚتانۍ نہٕ یہِ رٹہن۔ تٔمۍ ووٚن پانس کُن۔ گاڈ ییٚلہِ بیٚیہِ پھیٖرِتھ آیہِ، لگ بگ آیس اتھس منٛز، مگر گاڈِ دیُت وۄلگۄتُن تہٕ درٛایہِ بیٚیِس دورس پٮ۪ٹھ۔ بُڈن سوٗنٛچ، "ژٕ کیٛاہ بی مارکھٕ مےٚ؟ مے چھُے حقٕے۔ بایا، مےٚ نسا چھنہٕ یِژھ شاندار، خوٗبصوٗرت، شانت تہٕ طریٖقو دار گاڈ از تام وٕچھمٕژ۔ وَل سا مار مےٚ، کانٛہہ فِکر چھنہٕ۔ کُس کس مارِ تہٕ کُس کس تھاوِ۔ وۄنۍ کیٛاہ سا ہیوٚتُن یہِ دٮ۪ماغ پھیرُن مےٚ۔ دٮ۪ماغس ہےٚ کٲم، دٮ۪ماغس ہےٚ کٲم بُڈا۔ اِنسان سٕنٛدۍ پٲٹھۍ کرکھا کِنہٕ گاڈِ ہٕنٛدۍ پٲٹھۍ؟ پنُن دٮ۪ماغ تہٕ ہوش و حواس تھاو ٹھیٖک۔ مےٚ چھَنہٕ پتہ۔ ہر وِزِ چھُم باسان ٹھیٖکھٕے چھُس کران، مگر اتہِ چھُ غلطٕے گژھان۔ مےٚ چھَنہٕ پتہٕے وۄنۍ مےٚ کیٛاہ چھُ کرُن۔ مگر ترٛاوَن نہٕ کینٛہہ۔ بہٕ ہسا کرے بیٚیہِ کوٗشِش۔" بیٚیہِ کٔرٕن کوٗشِش۔ ییٚمہِ لٹہِ باسیوس بس رٔٹمٕے۔ مگر گاڈ درٛایہِ لٔٹ گِلوان ہواہس منٛز۔ کوٗشِش ترٛاو نہٕ کینٛہہ۔ بہٕ چھُسے وعدٕ کران، بہٕ ترٛاوَے نہٕ کوٗشِش کُنہِ صوٗرتس منٛز۔ حالانکہِ أمِس ٲسۍ اَتھٕ دۄنوَے زخمی تہٕ دگ تہِ ٲسٕس سخ۔ بوزنہٕ تہِ اوسُس کمٕے یِوان وۄنۍ۔ کٔرٕن بیٚیہِ کوٗشِش، مگر حٲصِل آس نہٕ کِہیٖنۍ۔ مےٚ کیٛاہ سا باسان، بہٕ چھُس أمۍ سٕنٛدِ برونٛٹھٕے نیران۔ ییٚمہِ لٹہِ کرے بہٕ بدلہٕ پٲٹھۍ کوٗشِش۔ سٲرٕے وٮ۪تھا تہٕ طاقت سوٚمبرووُن۔ غروٗر اوس گۄڈَے پٔتھرِس لاریومُت۔ سورُے ترٛٲوِتھ لوٚمُن رزِ بیٚیہِ، تہٕ ییٚمہِ لٹہِ آیہِ گاڈ ناوِ واریاہ نزدیٖک۔ تسٕنٛز نس کیٛاہ سا ٲس وۄنۍ ناوِ نمس بالکل نزدیٖک۔ أمۍ ہیوٚت وارٕ وارٕ ناوِ سۭتۍ پکُن۔ زیٖٹھ، سٔنۍ، کھٔج، رۄپھ ہِش لاجوَرِ رنٛگہٕ رٕکھٕ پٲنِس منٛز اور تہٕ یور کران۔ بُڈن کٔر رز ڈیٚج، رٔٹٕن کھۄرس تل پوٗرٕ طاقتہٕ سان، یُس حال حالٕے جمع اوسُن کوٚرمُت۔ تُلُن نارٕ ژیوٗہ، یوٗتاہ ہیٚکہِ ہے تہٕ تیوٗتاہ تھوٚد، تہٕ وولُن گاڈِ وِشال سیٖنس منٛز۔ سۄ گٔیہِ تھوٚد ؤتھِتھ، وٲژ بُڈٕ سٕنٛدِس سیٖنس تام۔ بُڈس توٚر فِکرِ زِ نِشانہٕ لوٚگ تہٕ تٔمۍ دبوو نارٕ زیُو بیٚیہِ زورٕ سان تہٕ ترٛوونس سورُے پان پٮ۪ٹھ۔ گاڈِ تہِ آو دٲش۔ موت وُچھُن نا برونٛٹھ کنہِ۔ تٔمۍ دِژ کُنی وۄٹھ پانہِ منٛزٕ نٮ۪بر۔ ترٛٹھ ہِش لمبٲیی تہٕ چوڑٲیی، طاقت تہٕ خوٗبصوٗرتی ہُنٛد اظہار کران باسیو یہِ زن گٔیہِ ہواہس منٛز اویزان ہِش تہٕ پتہٕ آیہِ پٲنِس منٛز واپس لاینہٕ۔ آبہٕ شار کھوٚت بُڈس تہٕ تسٕنٛدِ ناوِ پیٚٹھۍ۔ بُڈس آو غش تہٕ باسیوس یِہوٚے پان بٮ۪مار ہیوٗ۔ وُچھِتھ تہِ اوس نہٕ ٹھیٖک پٲٹھۍ کِہیٖنۍ ہٮ۪کان، مگر نارٕ زیُو رز ٲسٕن ڈیٚج ترٛٲومٕژ۔ ییٚلہِ نظرِ گوس، گاڈ وُچھِن دُبہٕ پھیٖرِتھ، رۄپہٕ یڈ ہیوٚر کُن کٔرِتھ۔ نارٕ زیُو اوس گاڈِ ہٕنٛدِ پھیٚکہِ پیٚٹھۍ أکِس طرفس کُن بوزنہٕ یِوان۔ سمندر پونۍ اوس گاڈِ ہٕنٛدِ دِلہٕ مٔنٛزۍ نیران تہٕ خوٗنہٕ سۭتۍ سورُے وۄزُل کران۔ گۄڈٕ باسیو زن ٲسۍ واریاہ نِچہِ نِچہِ گاڈٕ میٖلس کھنٛڈس أکسٕے جایہِ جمع گٔمژٕ۔ پتہٕ پھٔہلیو یہِ خوٗن اوٚبرٕکۍ پٲٹھۍ پٲنِس منٛز۔ گاڈ ٲس پٲنِس منٛز زن آسہٕ رۄپہٕ لہرٕ پٲنِس منٛز۔ بُڈن ترٛٲو نظر یوٚتام بوزنہٕ اوسُس یِوان۔ نارٕ زیُو رز گنٛڈن ناوِ نمس زٕ وارٕ دِتنس تہٕ روٚٹُن پنُن کلہٕ دۄیو اتھو سۭتۍ۔ دٲنرِتھ ترٛووُن پان ناوِ نمس سۭتۍ تہٕ ووٚنُن، "دٮ۪ماغ چھُم بدستوٗر ہوشس منٛز تھاوُن۔ تھوٚکمُت چھُس بُڈا، مگر مےٚ مور یہِ پنُن بوے مورُم۔ وۄنۍ چھِ باقٕے موٚزوٗرٕ کٲم کرٕنۍ۔ وۄنۍ چھِم رزِ گنٛڈ تیار کرٕنۍ، گاڈِ دگہٕ مکھ کرُن تہٕ پتہٕ پانس سۭتۍ نِنۍ۔" وۄنۍ اوس یہِ سونٛچان، ہرگاہ أسۍ زٕ تہِ آسہٕ ہو تہٕ یہِ کھارہون یتھ پٮ۪ٹھ۔ مگر مےٚ چھُنہٕ باسان کہِ میٲنۍ ڈیمب ہیٚکہِ ہٮ۪س زرنٲوِتھ۔ مےٚ پیٚیہِ سٲرٕے تیٲری کرٕنۍ، پتہٕ یہِ انٕنۍ۔ أمِس چھُ گۄڈٕ دگہٕ مکھ کرُن، پتہٕ گنٛڈن، پتہٕ چھُم مستوٗل گنٛڈُن تہٕ ادے ہٮ۪کہٕ گرٕ نیٖرِتھ۔ أمۍ لوٚم گاڈ پانس کُن، تِکیازِ أمِس ٲس وۄنۍ تارٕنۍ رز گاڈِ ہٕنٛدِ مولہِ کِنۍ تہٕ گنٛڈِ ہٮ۪س کلہٕ ناوِ سۭتۍ۔ وۄنۍ وٕچھن بہٕ یہِ، بیٚیہِ دِمہس پھشا وشا تہٕ کرہس زان پہچان۔ یِہے چھُ میون تقدیٖر تہٕ یِہوے چھُ میٲنۍ طالع۔ مگر تمہِ کِنۍ چھُم نا یہِ رنٛزناوٕنۍ تہٕ۔ مےٚ باسان، مےٚ زن ژٔٹ أمۍ سٕنٛز وٲنِج، ییٚلہِ دوٚیمہِ لٹہِ نارٕ زیُو ژونمَس۔ بُڈٕ اوس سونٛچان۔ مےٚ باسان، یہِ پیٚیہِ بیٚیہِ یوٗرۍ کُن اَنٕنۍ تہٕ ڈیمبہِ سۭتۍ پیٚیہِ أمۍ سُنٛد پان تہٕ لٔٹ تہِ گنٛڈٕنۍ۔ بُڈن چیٚیہِ پانٛگٔلۍ ہن تہٕ ووٚنُن بڑِ بڑِ، "لگ سا کامہِ بُڈا۔" ترٛٲوٕن آسمانس کُن نظر تہٕ پتہٕ گاڑِ کُن۔ سِریس وُچھُن وارٕ تہٕ سوٗنٛچُن، مندنٮ۪ن گاو۔ ہوا تہِ ہیوٚتُن تیزُن۔ رزن یہِ تہِ کرُن آسہِ، سُہ گوٚو گرٕ گٔژھِتھ لڑکس سۭتۍ کرُن۔ "وَلہٕ سا یوٗرۍ کُن،" بُڈن ووٚن گاڑِ۔ "وَلہٕ یوٗرۍ کُن۔" مگر سۄ آیہِ نہٕ کینٛہہ۔ بُڈن نی ناوٕے تس نِش۔ حالانکہ گاڈ ٲس وۄنۍ أمۍ سٕنٛز، مگر باڑو وٕچھِتھ ٲس نہٕ أمِس پژھ یِوان۔ نارٕ ژیوٗہ منٛز ژٔٹٕن رز تہٕ ژٲنٕن گاڈِ مۄلہِ اَکہِ طرفہٕ، کٔڑٕن ٲسہٕ کِنۍ۔ پتہٕ پھِرٕن تسٕنٛز شمشیٖر ہِش نس تہٕ ژٲنٕن رز دوٚیمہِ مۄلہِ کِنۍ، سۄ تہِ کٔڑٕن ٲسہٕ کِنۍ۔ دۄشوے اَنٛد رٔٹِن، کوٚرنکھ چیٖرٕ گنٛڈ تہٕ گٔنٛڈِن ناوِ نمس سۭتۍ۔ بیٚیہِ رز ژٔٹٕن تہٕ گوٚو لٔٹ گنٛڈنہِ۔ گاڈ ٲس پننہِ لاجوَرِ رنٛگہٕ پٮ۪ٹھ وۄنۍ رۄپہٕ سٕنٛز ہِش گٔمٕژ، مگر لٔٹ ٲسٕس وُنہِ تہِ تِژھٕے، لاجوَرِ رنٛگ تہٕ رٕکھٕ کٔرِتھ۔ یِم رٕکھٕ آسہٕ اِنسان اَتھٕ کھۄتہٕ بَجہِ۔ أچھ آسَس پیرسکوپ ہِشہِ، یا ؤنۍتوس مجلسہِ منٛز اکھ گۄسٲنۍ ہیوٗ۔ أمِس مارنَس اوس صرف یِہوٚے طریٖقہٕ، بُڈن ووٚن پانَس۔ یہِ اوس وۄنۍ مطمئن، کیازِکہِ پانیُک اندازٕ تہٕ صاف کلہٕ اوسُس ونان زِ گاڈ گژھِ نہٕ وۄنۍ کُن۔ 1500 پونڈ تہٕ آسی، یہِ بیوٗٹھ سونٛچنہِ، زیادٕ تہِ ہیٚکہِ ٲسِتھ۔ شیٖرِتھ پوٗرِتھ ما گژھٮ۪س کم؟ بوٗزتو، 30 سینٹن اگر 1 پونڈ کٕنان۔ یہِ حساب پیٚیہِ وۄنۍ پینسل ہٮ۪تھ کرُن۔ دٮ۪ماغ چھُنہٕ وُنہِ تیوٗت کٲم کران کینٛہہ۔ ڈی میاجوہس گژھِ مےٚ پٮ۪ٹھ ناز آسُن وۄنۍ۔ خیال چھُم تی۔ أڈجہِ روزٕ ٹھیٖکھٕے، مگر اَتھٕ تہٕ کمر چھُ سخت وۄکان۔ خبر یہِ بونس پر کیٛاہ سنا گٔیو؟ یہِ بیوٗٹھ سونٛچنہِ۔ خبر اَسہِ تہِ ما آسن آسان، اَسہِ چھَنہٕ پَیی۔ گاڈ آیہِ وۄنۍ ٹھیٖک پٲٹھۍ ناوِ سۭتۍ گنٛڈنہٕ۔ باسان ٲس زَن ٲس اَمہِ کھۄتہٕ بٔڑ ناو آمٕژ اَتھ ناوِ سۭتۍ گنٛڈنہٕ۔ رَزِ رَزِ ہنا ژٔٹٕن تہٕ کوٚرُن أمِس گاڈِ ٲس بنٛد، یُتھ نہٕ کھُلٮ۪س تہٕ گرٕ ہٮ۪کو آرام سان وٲتِتھ۔ مستوٗل ترٛووُن یَلہٕ، برچھِ سۭتۍ دِژنَس زیٖر۔ ٹاچہِ مستوٗل ہیوٚتُن ہواہَس منٛز وُڑُن تہٕ ناو درٛایہِ۔ لَر ترٛٲوٕن۔ پتہ ٲسٕس وۄنۍ درٛاس بہٕ دٔکھِن پچھمَس کُن۔ اَمہِ خٲطرٕ پیوٚو نہٕ تَس کمپس ضوٚرَتھ کینٛہہ۔ أمِس اوس مستوٗل تہٕ واوُک رۄخٕے کٲفی وننہٕ خٲطرٕ کہِ یہِ کوٚت کُن چھُ پکان۔ چمچس گنٛڈٕ رز تہٕ ترٛاوَن پٲنِس منٛز۔ کینٛہہ کھٮ۪مہٕ ہا، یِہے تراوتھ ہِش گژھٮ۪م۔ مگر چمچہٕ میوٗلُس نہٕ کُنہِ۔ سارڈینز آسس ہوٚژمژ۔ برچھس گنٛڈٕن لیٚدٕر ہِل تہٕ کٕژنٲوٕن پٲنِس منٛز۔ پتہٕ دٕنٕن ناوِ منٛز تہٕ تمہِ منٛز بیٚیہِ لۄکچہِ لۄکچہِ شرٛمپس ناوِ منٛز۔ درجن کھنٛڈ آسہٕ۔ تِم آسہٕ وۄٹہٕ وۄٹھ یِمے مَچھِ ہِشہِ کران۔ نَمو دۄیو سۭتۍ نِنَکھ کلہیر تُلِتھ تہٕ کھیٚیَن ساروِیو ثوبوٗتٕے لَچو وَچو سان۔ تِم آسہٕ بالکل لۄکچہِ لۄکچہِ، مگر مَزٕ اوسُکھ جان تہٕ بیٚیہِ یی ہٮ۪س رژھا طاقت تہِ۔ بُڈس ٲسۍ وۄنۍ زٕے پانٛگلۍ بوتلہِ منٛز۔ گاڈٕ کھٮ۪نہٕ پتہٕ چیوٚن اوٚڑ گُلا۔ سورُے کینٛہہ اوس نہٕ ٹھیٖک، مگر تمہِ باوجوٗد تہِ ٲس ناو ٹھیٖکھٕے پکان۔ لوٗر ٲس أمۍ بُڈن کژھس تل ڈٔکھرٲومٕژ۔ گاڈ ٲسٕس نظرِ تلٕے۔ یہِ نسا چھُنہٕ خواب، یے چھِ حقیٖقت۔ بُڈٕ اوس سونٛچان، کیازِ وۄنۍ پیٚیہِ تٔمِس کمر دٲدِس کُن تہٕ زنٛگہٕ دٲدِس کُن ہٮ۪س، بیٚیہِ پیٚیَس نظر پننٮ۪ن زخمی اتھن کُن۔ پٔتمٮ۪ن کینٛہن ژِہن اوسُس باسان زِ یہِ چھُ خواب، مگر ییٚلہِ گاڈ وُچھِن پانہِ منٛزٕ ہیوٚر وۄتھان تہٕ پتہٕ بیٚیہِ واپس پٮ۪وان، تس آیہِ پژھ زِ یہِ چھِ حقیٖقت۔ حالانکہِ بوزنہٕ ما اوسُس تمہِ وِزِ کِہیٖنۍ یِوان، مگر وۄنۍ چھُ سورُے نظرِ گژھان۔ سورُے اوسُس فِکرِ تران۔ اَتھٕ کمر تہِ چھُ میونُے تہٕ گاڈ تہِ چھِ میٲنی۔ یہِ کیٛاہ سا چھُ پزر۔ اَتھ ہٮ۪ن نہٕ زیادٕ دۄہ۔ مےٚ کٔرۍ ٹھیٖک پٲٹھۍ صفا۔ نوٗنہٕ پوٗنۍ بٔلراوٮ۪کھ پانے۔ مےٚ چھُ صرف دٮ۪ماغ پنُن درست تھاوُن۔ اَتھو کٔر پنٕنۍ کٲم تہٕ ناو تہِ چھِ ٹھیٖکھٕے۔ گاڈِ تہِ چھُ ٲس بنٛد تہٕ لوٚٹ ہیوٚر کُنُے۔ وۄنۍ نیرِ سفر باین دۄن زبر پٲٹھۍ۔ اچانک پیوٚو أمِس ہٮ۪س۔ یہِ چھا مےٚ لمان کِنہٕ بہٕ چھُسن لمان؟ نہ، أسۍ چھِ دۄنوَے اکھ أکِس سۭتۍ۔ زیادٕ شان پٔٹی ما ہیٚکہِ مےٚ نِش چٔلِتھ؟ یہِ واتناوِ نہٕ مےٚ کانٛہہ زکھ۔ مےٚ چھِ پوٗرٕ پژھ۔ سفر اوس ٹھیٖکھٕے پکان۔ بُڈٕ اوس منٛزٕ منٛزٕ اَتھٕ پٲنِس منٛز چھلان تہٕ دٮ۪ماغ تازٕ تھاونٕچ کوٗشِش کران۔ آسمانس پٮ۪ٹھ اوس اوٚبُر، ییٚمہِ سۭتۍ ہوا روزِ پوٗرٕ راتس۔ أمِس ٲس نہٕ پژھٕے یِوان۔ یہِ چھا پزرٕے؟ تمی اوس أمِس وُچھان تہٕ وُچھان۔ گھنٹا گوٚو تہٕ شارک آیہِ أمِس حملس۔ یِم آسہٕ نہٕ لجمژٕ بغدتن اورکُن۔ گاڈِ ہُنٛد خوٗن اوس دوٗر دوٗر تام تہٕ بیٚیہِ واریاہ سنٮ۪رس تام پھٔہلیومُت۔ یہِ اوس گژھنُے۔ یہِ گٔیہِ اچانک پانہِ نٮ۪بر تاپس منٛز بوٗد۔ واپس پٮ۪وانٕے آیس مُشک تہٕ درٛایہِ تمی وتہِ، ییٚمہِ وتہِ ناو تہٕ گاڈ ٲس پکان۔ یہِ ٲس ماکو شارک، ساروی کھۄتہٕ تیز ژھانٛٹھ واین واجیٚنۍ۔ دندو تہٕ جبڑو ورٲیی چھُس سورُے پھۄلوُن۔ کمر اوسُس نیوٗل، یڈ رۄپہٕ سٕنٛز، پان اوسُس سۄندر۔ یہِ ٲس ییٚمِس گاڈِ ہِشی، مگر دندٕ ووٚٹھ اوسُس بالکل بند۔ پٲنِس اندرٕے ٲس ژھانٛٹہٕ وایان۔ ویٹھٮ۪ن وُٹھن اندرٕ ٲسِس ٲٹھ دندٕ ؤٹۍ زورٕ بند۔ یِم ٲسۍ نہٕ باقین شارکن ہٕنٛدۍ پٲٹھۍ کوٗنل دند۔ یِم ٲسۍ انسان سٕنٛزِ وُٹھمٕژِ اونٛگجہِ ہٕنٛدۍ پٲٹھۍ۔ یِم ٲسۍ دۄشوٕنی طرفن بلیڈٕکۍ پٲٹھۍ تیز آسان۔ یِم چھِ تِم گاڈٕ یِم زن سمندرچٮ۪ن باقی سارنٕے گاڈن چھِ کھٮ۪تھ ژھٕنان۔ یِم چھِ تیٖژاہ تیز پکان زِ یِمن ہیٚکہِ نہٕ کانٛہہ کھٮ۪تھ۔ أمۍ ہیٚژ رفتار بڑاوٕنۍ، کیازِ أمِس آیہِ تازٕ خوٗنٕچ مُشک۔ بُڈن وُچھ زِ یۄسہٕ گاڈ أمِس کُن یِوان چھِ، یہِ چھَنہٕ کٲنٛسہِ کھوژان۔ یہِ کرِ تی، یہِ أمِس خۄش کرِ۔ أمۍ تُل نارٕ سیوٚ تہٕ لوٚمُن رزِ۔ رز ٲس ژٹنہٕ سۭتۍ ژھۄٹیمٕژ۔ بُڈن بنوو ژٮ۪تھ زِ سُہ ترٛاوٮ۪س نہٕ کینٛہہ، مگر وۄمید ٲسٕس کمٕے پہن۔ سوٗنٛچُن، یہِ اوسُے وۄمیدٕ نٮ۪بر۔ ٲخری نظر ترٛٲوٕن گاڑِ پٮ۪ٹھ۔ شارک ہیٚژٕن بیٚیہِ پہن برٛونٛہہ کُن یِنۍ۔ دنتو سو، سخ چھُم پھیران۔ چانہِ ماجہِ کیٛاہ بنہِ؟ بُڈن ووٚن پانسٕے سۭتۍ۔